اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم میانیو گوٚبرو۔ کلاس کیٛاہ سا چھُ گوٚبرو؟ فِفتھ۔ سبجیکٹ چھُ کشمیری۔ ڈیٹ کیٛاہ سا چھُ آز؟ 6/9/2020۔ ٹاپک چھُ زالُن، یہِ چھُ اَسہِ پوٚرمُت، زالُن گیس ورتاونُک طریٖقہٕ۔ آز لیکھو أسۍ اَمہِ کٮ۪ن سوالن ہٕنٛدۍ جواب۔ سمجھ چھُوا یِوان؟ شاباش۔ سوال نمبر 1، LPG کتھ کتھ چھُ بکار یِوان؟ LPG گوٚو یہِ گیس، کتھ کتھ چھُ بکار یِوان؟ وارٕ تھٲیِو خیال، LPG یَس چھِ أسۍ رنٛگہٕ رنٛگہٕ کامہِ ہٮ۪وان۔ LPG یَس چھِ أسۍ رنٛگہٕ رنٛگہٕ کامہِ ہٮ۪وان۔ اَمہِ سۭتۍ چھِ أسۍ بتہٕ سیُن رَنان۔ LPG سۭتۍ چھِ أسۍ ونٛدس منٛز وُشنیر تہِ کران۔ سمجھ چھُوا یِوان؟ شاباش۔ سوال نمبر 2، LPG زالنہٕ وِزِ کیٛاہ پزِ گۄڈٕ کرُن؟ یعنی مطلب، ییٚمہِ وقتہٕ گیس اِنسان زالان چھُ، أسۍ کِتھ پٲٹھۍ زالو، کیٛاہ پزِ کرُن؟ وٕچھِو کیٛاہ چھُ کرُن۔ LPG زالنہٕ وِزِ کیٛاہ پزِ اَسہِ کرُن؟ جواب چھُ اَمیُک، گۄڈٕ گژھِ تُج زالٕنۍ، یعنی تُج گژھِ زالٕنۍ تہٕ ادٕ گژھِ برنرُک سُچ یَلہٕ ترٛاوُن۔ یعنی گۄڈٕ گژھِ زالٕنۍ تُج، سمجھ چھُوا یِوان؟ گۄڈٕ گژھِ وٕچھُن، کُنہِ طرفہٕ ما چھُ ہوا لیٖک گژھان وغیرہ، تُج دی اَسہِ اِشارٕ، اَہن حظ، ہوا چھُ لیٖک گژھان۔ پتہٕ گژھِ تیٚلہِ کَرٕنۍ کٲم، ادٕ گژھِ برنرُک سُچ یَلہٕ ترٛاوُن۔ سوال نمبر 3، بنٛد کُٹھِس منٛز کیٛازِ پزِ نہٕ وُشنیر گیس یا گاش گیس راتس زٲلِتھ تھاوُن؟ یہِ کیٛاہ وجہ چھُ؟ کیونکہ اتھ چھُ بڑٕ، یہِ چھُ خطرٕ چیٖز، اتھ گژھِ بڑٕ حساب سان پکُن۔ تہٕ جواب چھُ امیُک، تِکیٛازِ بنٛد کُٹھِس منٛز پیٚیہِ نِندٕر۔ بنٛد کُٹھِس منٛز پیٚیہِ نِندٕر تہٕ نِندرِ منٛزَے گژھِ اِنسان مٔرِتھ۔ اگر تمام بنٛد اوس، لٕے ٲس نہٕ یَلہٕ، کانٛہہ چیٖز اوس نہٕ یَلہٕ، ہوا اوس نہٕ اورٕ یورٕ چلان کِہیٖنۍ، آکسیجن اوس نہٕ چلان کِہیٖنۍ، نتیٖجہٕ درٛاو اِنسان ہیٚکہِ مٔرِتھ۔ یعنی تِکیٛازِ بنٛد کُٹھِس منٛز پیٚیہِ نِندٕر تہٕ نِندرِ منٛزَے گژھِ اِنسان مٔرِتھ۔ لہذا گژھِ نِندرِ برٛونٛہہ گیسُک سُچ بنٛد کرُن۔ سمجھ چھُوا یِوان؟ یِم چھِو تۄہہِ ترٛےٚ سوال، یِم تھٲیزیو پوٗرٕ کاپی پٮ۪ٹھ لیکھِتھ، پتہٕ کٔرۍزیو یاد۔